پیارے بچو، السلام علیکم۔ أزکِس ویڈیوَس منٛز پَرو أسۍ ژوٗرمہِ جمٲژ ہُنٛد کشمیٖری۔ یُس سبق أسۍ آز پَرو، اَتھ سبقَس چھُ ناو سونزل، رٮ۪تہٕ کول، دوٚر، پرٛزم، فضا، کمان، گاش۔ رٮ۪تہٕ کول اوس، ژوٗرمہِ جمٲژ ہٕنٛدۍ شُرۍ ٲسۍ کلاس روٗمَس منٛز سبق پَران۔ پیارے بچو، رٮ۪تہٕ کول چھِ وَنان گرمی ہٕنٛدِس موسمَس، یعنی گرمی ہُنٛد موسم اوس۔ ژوٗرمہِ جمٲژ ہٕنٛدۍ شُرۍ ٲسۍ کلاس روٗمَس منٛز سبق پَران۔ آسمانَس کھوٚت اوٚبُر، سۭتۍ لوگُن روٗد۔ یعنی آسمانَس کھوٚت اوٚبُر تہٕ سۭتی لوگُن روٗد۔ دۄیو گٲنٛٹو پَتہٕ کوٚرُن دوٚر، آفتاب درٛاو نوٚن۔ یعنی روٗد پٮ۪نہٕ پَتہٕ کوٚرُن دۄیہِ گٲنٛٹہِ بعد دوٚر تہٕ اَمہِ پَتہٕ درٛاو آفتاب نوٚن۔ آسمانَس پٮ۪ٹھ گٔے زیٖٹھ رنٛگہٕ دار کمان پٲدٕ۔ یُتھُے دوٚر کوٚرُن، آفتاب درٛاو نوٚن تہٕ آسمانَس پٮ۪ٹھ گٔے اَکھ زیٖٹھ رنٛگہٕ دار کمان پٲدٕ۔ سٲری شُرۍ درٛاے خوٗبصوٗرت رنٛگہٕ دار کمان وٕچھنہِ۔ ییٚلہِ آسمانَس پٮ۪ٹھ یہِ زیٖٹھ رنٛگہٕ دار کمان پٲدٕ گٔے تہٕ سٲری شُرۍ درٛاے کلاس روٗم منٛز نٮ۪بر تہٕ پَتہٕ لٔگۍ یہِ خوٗبصوٗرت رنٛگہٕ دار کمان وٕچھنہِ۔ واپس یِتھ ووٚنُکھ ماسٹر جی یَن۔ ییٚلہِ یِم شُرۍ واپس آے کلاس روٗمَس منٛز تہٕ پَتہٕ ووٚنُکھ ماسٹر جی یَن۔ اَسہِ چھُ آفتابُک گاش سفید بوزنہٕ یِوان۔ یعنی ییٚلہِ شُرۍ کلاس روٗمَس منٛز ژاے، پَتہٕ ووٚنُکھ ماسٹر جی یَن کہِ اَسہِ چھُ آفتابُک یہِ گاش سفید بوزنہٕ یِوان۔ اما پوٚز، اَمہِ گاشُک یہِ سفید رنٛگ چھُ ستھ رنٛگ رلنہٕ سۭتۍ بنان۔ ماسٹر جی یَن ووٚننکھ، یُس یہِ گاشُک یہِ سفید رنٛگ چھُ، یہِ چھُ ستھ رنٛگ رلنہٕ سۭتۍ بنان۔ ماسٹر جی یَن ہووُکھ اکھ لۄکُٹ ترٛےٚ شیٖشہٕ۔ ماسٹر جی یَن ہوو شُرٮ۪ن وۄنۍ اکھ لۄکُٹ ترٛےٚ شیٖشہٕ۔ دارِ کِنۍ اوس آفتابُک گاش اَژان۔ یُس اَتھ کلاس روٗمَس یہِ دٲر ٲس، اَمہِ دارِ کِنۍ اوس آفتابُک گاش اَژان۔ ترٛےٚ کۄنٛجُل شیٖشہٕ تھووُن گاشَس ٹھَرِ۔ یعنی ترٛےٚ کۄنٛجُل شیٖشہٕ اوس یہِ، یہِ تھووُن گاشَس ٹھَرِ۔ دوٚپُن، یہِ گوٚو پرٛزم۔ یُس یہِ ترٛےٚ کۄنٛجُل شیٖشہٕ گوٚو، ماسٹر جی یَن ووٚنُکھ، یَتھ شیٖشَس چھِ وَنان پرٛزم۔ اَمہِ مٔنٛزۍ وٕچھنہٕ سۭتۍ چھِ گاشٕکۍ ستھ رنٛگ بوزنہٕ یِوان۔ یِم پرٛزمہٕ مٔنٛزۍ وٕچھنہٕ سۭتۍ چھِ گاشٕکۍ ستھ رنٛگ اَسہِ بوزنہٕ یِوان۔ ساروِیو شُریو وٕچھ پرٛزمہٕ مٔنٛزۍ گاشٕکۍ ستھ رنٛگ۔ یعنی سٲری شُرۍ یِم کلاس روٗمَس منٛز ٲسۍ، یِمو وٕچھُکھ یِم پرٛزمہٕ سۭتۍ گاشٕکۍ ستھ رنٛگ۔